بہٕ چھَس تۄہہِ سۭتۍ کَتھ یَژھان کَرٕنۍ مسیح سٕنٛدۍ دٔسۍ فتح کھۄتہٕ تہِ برٛونٛہہ پَکنَس منٛز فتح کیٛاہ چھُ؟ فتح کھۄتہٕ تہِ کھٔسِتھ وَننُک مطلب کیٛاہ چھُ؟ کیٛاہ تۄہہِ چھُوا زانٛہہ سوٗنٛچمُت؟ اَمیُک مطلب گوٚو، سُہ گوٚو بروسہٕ زِ خۄدایَن ہوو مےٚ زِ اَمیُک مطلب چھُ یہِ، یوٚدوَے تۄہہِ کانٛہہ مسلہٕ چھُو، تُہۍ ہیٚکِو مسیح سٕنٛدۍ دٔسۍ فتح حٲصِل کٔرِتھ ہمیشہٕ۔ پٔزۍ پٲٹھۍ ہیٚکِو مسیح سٕنٛدۍ دٔسۍ حٲصِل کٔرِتھ۔ ہنا سوٗنٛچِو، اَتھ مُتعلِق کانٛہہ تہِ مسلہٕ یِنہٕ برٛونٛہہ چھُ تۄہہِ پنٛنِس پانَس پٮ۪ٹھ بروسہٕ کَرُن، یُتھ زَن تُہۍ أکِس فتح سٕنٛدِ کھۄتہٕ تہِ کھٔسِتھ محسوٗس کٔرِو مسیح سٕنٛدۍ دٔسۍ، ییٚمۍ سُنٛد تۄہہِ لول چھُو۔ تُہۍ چھِو یہِ وارٕ پٲٹھۍ سمجھان، یُتھ زَن تُہۍ بُرٕ خبر بوٗزِتھ کھوٗژِو نہٕ، کھوٗژِو نہٕ زانٛہہ بُرٕ خبر۔ تیٚلہِ تہِ مہٕ کھوٗژِو، یوٚدوَے تُہنٛدِ منصوٗبہٕ مُطٲبِق کٲم آسہِ نہٕ سپدان زانٛہہ تہِ، یا تیٚلہِ تہِ، ییٚلہِ تُہۍ ناوۄمید سپدِو۔ تۄہہِ چھُو یہِ خوف ترٛاوُن زِ تُہۍ کیٛاہ تباہ تہٕ تُہۍ کیٛاہ کٔرِو۔ اگر تباہ گٔژھِو، تُہۍ برداشت ہیٚکِو نہٕ کٔرِتھ۔ پٔزۍ پٲٹھۍ، مسیح سٕنٛدۍ کِنۍ سپدِ نہٕ کِہیٖنۍ، یُس نہٕ تُہنٛزِ قٲبلِس نٮ۪بر آسہِ۔ تِکیٛازِ کٕہٕنۍ چیٖز چھُنہٕ تس نِش نامُمکِن۔ وۄنۍ وٕچھو رومیو 8۔ از چھِ واریاہ آیت یِم أسۍ سکریٖنَس پٮ۪ٹھ لگاوو، یُتھ زَن أسۍ سٲری یہِ منصوٗبہٕ مُطٲبِق پٔرِتھ ہٮ۪کو۔ بہٕ چھَس نہٕ پرٛٮ۪تھ ساتہٕ منصوٗبہٕ مُطٲبِق پکان، مگر میٛانہِ کِنۍ گژھِ آیات پانہٕ وٕچھِنۍ۔ کُس ہیٚکہِ اَسہِ مسیحَس نِش دوٗر کٔرِتھ؟ کُس ہیٚکہِ اَسہِ مسیحَس نِش دوٗر کٔرِتھ؟ ؤنِو۔ بہٕ چھَس آیات 35 پٮ۪ٹھ شروٗع کران۔ پٔزۍ پٲٹھۍ، مُصیٖبت یا تکلیٖف یا قحط یا مایوٗسی یا تلوار، تۄہہِ چھا معلوٗم زِ کینٛژن لوٗکن چھُ توٚتام بروسہٕ، یوٚتام نہٕ تِمن کانٛہہ بوٚڑ مسلہٕ بُتھِ چھُ یِوان؟ بروسہٕ مُتعلق بٲتھ بوزُن، تتھ مُتعلق کتھ کرٕنۍ، پرٕنۍ یا تتھ مُتعلق CDs بوزنہِ چھُ سٮ۪ٹھاہ آسان۔ مگر سٮ۪ٹھاہ آسان چھُ۔ مگر کُنہِ ساتہٕ چھُ اَسہِ تیُتھ پٲٹھۍ پٮ۪وان بروسہٕ کرُن، یُتھ زن أسۍ کانٛہہ تہِ مسلہٕ خۄداے سٕنٛدِ لولہٕ نِش الگ چھِنہٕ ہٮ۪کان کٔرِتھ۔ اگر کُنہِ ساتہٕ تہِ مسلہٕ آسہِ، یتھ تُہۍ اکھ دردناک واقعہٕ ونان چھِو، تمیُک مُقابلہٕ کرنہٕ وِزِ گژھِ نہٕ اَسہِ سۭتۍ یہِ ونُن، زٕہٕنۍ گژھِ نہٕ امہِ ساتہٕ ٲسہٕ سۭتۍ یہِ ونُن، زٕہٕنۍ گژھِ نہٕ ونُن ٲسہٕ سۭتۍ زِ، "خۄدایا، ژےٚ چھُے نا میون لول کم؟" کانٛہہ مسلہٕ آسنُک مطلب گوٚو نہٕ یہِ زِ خۄدایَس کیٛاہ چھُنہٕ سون لول، بلکہِ یہِ چھُ یَتھ کَتھِ کُن اِشارٕ کران زِ شیطان چھُ اَسہِ سۭتۍ نفرت۔ تہٕ یہِ تَس مُمکِن سپدِ، تہِ چھُ تُہُنٛد یقیٖن کمزور کرنہٕ خٲطرٕ سُہ کران سانہِ زندگی منٛز۔ سانہِ زندگی منٛز چھُ بروسہٕ خٲطرٕ تہِ أسۍ پرکھاونہٕ یِوان زندگی منٛز۔ یوٚدوَے اَسہِ کانٛہہ مسلہٕ آسہِ ہے نہٕ، اَسہِ پیٚیہِ ہے نہٕ بروسٕچ ضروٗرت۔ بروسہٕ چھُ اَمی خٲطرٕ آسان۔ یہِ چھُ اَسہِ حالاتن ہُنٛد مُقابلہٕ کرنس منٛز مدد کران۔ تِم حالات یِم نہٕ أسۍ سمجھِتھ چھِ ہٮ۪کان، تہٕ أسۍ چھِ بروسہٕ سۭتۍ یِمو حالاتو منٛز نیٖرِتھ ہٮ۪کان۔ تُہۍ چھِو حالاتو منٛز گُزران تہٕ رٕژ شیٚچھ چھِ یہِ زِ تُہۍ چھِو گُزران۔ پٔزۍ پٲٹھۍ، تُہۍ چھِو وُنہِ تہِ پٔکِتھ ٹُکِتھ ہٮ۪کان، وُنہِ تہِ چھِو شاہ ہٮ۪وان تہٕ وُنہِ تہِ چھِو زِندٕ۔ تُہۍ گٔیِو نہٕ اَڑؤتی تباہ، تُہۍ چھِو تران گژھان تہٕ یاد تھٲیِو زِ ییٚلہِ تُہۍ اَپور تٔرِو، تُہۍ ٲسِو سٮ۪ٹھاہ طاقت تہٕ مُقابلہٕ ییٚلہِ تُہۍ یَپٲرۍ ٲسِو، تُہۍ ٲسِو نہٕ دُہِن شدرک، میشک تہٕ عبیدگنو کے گٔے دَجوٕنہِ بَژھِ منٛز تہٕ بیوقوٗف بادشاہن تاپنوو سۄ بٔٹھ ستھ گُن زیادٕ، تہٕ ییٚمہِ ساتہٕ تِم بَٹھِ منٛز نٮ۪بر درٛاے، تِمن اوس نہٕ دِہُن، تِمن اوس نہٕ بَٹھِ منٛز ژوٗرِم شخص تہِ وٕچھُن آمُت۔ عیسیٰ چھُ پرٛٮ۪تھ ساتہٕ اَسہِ سۭتۍ۔ عیسیٰ چھُ پرٛٮ۪تھ ساتہٕ اَسہِ سۭتۍ، سانٮ۪ن سارنٕے تکلیٖفن تہٕ مُصیٖبتن منٛز۔ یِتھ پٲٹھۍ لیٖکھِتھ چھُ زِ أسۍ چھِ دۄہہِ دۄہس حملہٕ آسان سپدان تہٕ أسۍ چھِ تیٖرن ہٕنٛدِ پٲٹھۍ گنٛزرنہٕ یِوان۔ تُہۍ چھِو زانان، یوٚدوَے أسۍ پنٕنۍ حالات ہیٚکِو نہٕ وٕچھِتھ، تہٕ تیٚلہِ گژھِ یہِ تۄہہِ محسوٗس زِ تُہۍ چھِو تیٖرن ہٕنٛدۍ پٲٹھۍ ذبح خان کُن پکناونہٕ یِوان۔ وٕچھِو، مےٚ چھُ خۄداے سٕنٛدِ وعدس مُتعلق بوٗزمُت۔ بہٕ چھُس گِرجہِ گَر گژھان، خٲرات دِوان، عبادت کران۔ مےٚ نِش چھِ کِتاب تہٕ CDs، تہٕ تَمہِ پتہٕ تہِ کیٛاہ چھُ مسلہٕ؟ بہٕ چھُس لگاتار عبادت کران، مگر مےٚ چھُ توتہِ باسان زِ خۄداے چھُنہٕ مےٚ مدد کران۔ یہِ چھُ مُمکِن زِ کینٛژن جان پہچان والٮ۪ن لوٗکن ووٚن مےٚ، "تُہۍ چھِو خۄداے کوٗتاہ جان چھُ۔" تہٕ سُہ کیُتھ دِ تِمن دۄیہِ خٲر۔ تہٕ تُہۍ وٕچھِو سُہ سونٛچان زِ تُہُنٛد حالات چھِنہٕ جان، مگر بایبلس منٛز چھُ لیٖکھِتھ، تیٚلہِ نہٕ ییٚلہِ یِم ختم گژھن، مگر یِمن سارنٕے کتھن منٛز أسۍ ہٮ۪کو ٲسِتھ۔ یا ہٮ۪کو بٔنِتھ تس دٔسۍ، ییٚمۍ أسۍ لول بوٚر۔ مےٚ ؤنۍتو، ییٚلہِ أسۍ یہِ زانان چھِ زِ خۄداے چھُ اَسہِ لول بران، تہٕ یہِ تہِ چھِ زانان زِ خۄداے چھُ سٮ۪ٹھاہ جان، تیٚلہِ کیٛازِ کرو أسۍ تٔمِس پٮ۪ٹھ شک زِ سُہ کیٛاہ کرِ نہٕ سٲنۍ مسلہٕ حل؟ پٔزۍ پٲٹھۍ، أسۍ کیٛازِ کرو نہٕ بھروسہٕ زِ خۄدا چھُ اَسہِ لول بران؟ پٔزۍ پٲٹھۍ چھُ لول بران سُہ۔ زِ سُہ کیٛاہ کرِ نہٕ سٲنۍ مسلہٕ حل؟ تُہۍ چھِو پننٮ۪ن شُرٮ۪ن لول بران، یوٚدوَے تُہۍ جان مول مٲج چھِو، تہٕ اگر تُہنٛدٮ۪ن شُرٮ۪ن کانٛہہ مسلہٕ آسہِ، تُہۍ ترٛٲوِوکھ نہٕ تِم توٚتام کُنہِ زٔنۍ، یوٚتام نہٕ تُہۍ مسلہٕ أنٛزرٲیِو تہٕ تِمن مدد کٔرِو۔ پٔزۍ پٲٹھۍ، اگر أسۍ عام مول مٲج یہِ ہٮ۪کو کٔرِتھ، ہنا سوٗنٛچِو زِ خۄدا کوٗتاہ زبر پٲٹھۍ کرِ اَسہِ مدد، ییٚلہِ أسۍ تس آلو دِمو۔ پٔزۍ پٲٹھۍ، آمیٖن۔ بہٕ چھَس یژھان زِ تُہۍ ژیٖنِو یہِ کَتھ زِ أسۍ یِتھٮ۪ن تہِ حالاتن منٛز آسو، خۄدایَس چھُ سورُے معلوٗم۔ أسۍ چھِ تس خۄداے سٕنٛز خدمت کران، یُس زن پرٛٮ۪تھ ساتہٕ وٕچھان چھُ آسان۔ أسۍ چھِ خۄدایَس خدمت کران، یُس زن أسۍ لول چھُ بران۔ تُہۍ ٲسِو نہٕ بھروسہٕ یا مت ٲسۍتنو، یوٚدوَے تۄہہِ عبادت ٲسِو کٔرمٕژ۔ تہٕ تُہۍ چھِو تس پٮ۪ٹھ بھروسہٕ، تیٚلہِ کرِ سُہ تُہنٛز مسلہٕ حل۔ آمیٖن۔ تہٕ تُہۍ چھِو پُرسکوٗن روزُن، پُرسکوٗن کُنہِ خوف ورٲے۔ بوزان گٔژھِو۔ پٔزۍ پٲٹھۍ بوٗزِو۔ ہمیشہِ، ہمیشہِ روٗزِو۔ بہٕ یوحنا 4:4۔ ہے لڑکو، تُہۍ چھِو خۄداے سٕنٛز دولت۔ اَسہِ پَزِ کینٛژس کالس اَتھ مُتعلق کَتھ کَرٕنۍ۔ تہٕ ژےٚ چھے پَے، تَس پٮ۪ٹھ فتح حٲصِل کرنٕچ شیطان سٕنٛزو تمام کٲرِستانیو پٮ۪ٹھٕ ژےٚ چھے فتح حٲصِل کرٕنۍ۔ اَمہِ باپتھ چھے نہٕ ژےٚ کانٛہہ کوٗشِش کرٕنۍ، پسیٖنہٕ بہاونٕچ تہِ چھے نہٕ ضروٗرت۔ نہ چھِ کانٛہہ جدوجہد کرنٕچ ضروٗرت۔ پٔزۍ پٲٹھۍ، شیطان سٕنٛدۍ ایجنٹن پٮ۪ٹھ چھِو تُہۍ گۄڈَے فتح سپدمٕتۍ۔ تُہۍ چھِو عام اِنسان سٕنٛدِ کھۄتہٕ یہِ کتھ پٲٹھۍ سمجھان زِ یوٚدوَے أسۍ رژھ کھنٛڈ کوٗشِش کرو تہٕ أسۍ ہٮ۪کو حوصلہٕ مند سپدِتھ۔ مےٚ چھُ یہِ از مُطالعہٕ کرنہٕ وِزِ پانس سۭتۍ پننہِ جایہِ زونمُت۔ امیُک معنی گوٚو یہِ زِ أسۍ کۭتیاہ چھِ نٮ۪بر زانان، بلکہِ أسۍ چھِ پٔزۍ پٲٹھۍ روحٲنی طور یہِ محسوٗس کران۔ از کوٚر مےٚ یُتھ بہٕ کرٕ تبلیغ تہٕ تۄہہِ سپدِ نٔو زندگی محسوٗس زِ بہٕ چھَس کُملٲمٕتۍ روحن ساگوان۔ تُہۍ چھِو أکِس فتح سٕنٛدِ کھۄتہٕ تہِ سٮ۪ٹھاہ تھٔدۍ۔ تہٕ عٲلِم ٲسۍ وَنان، تُہۍ چھِو وَنان، بہٕ ٲسٕس سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ چرچ گژھان۔ تہٕ از کوٚر مےٚ محسوٗس زِ یُتھ بہٕ تبلیغ ٲسٕس کران، تہٕ مےٚ چھُ محسوٗس گژھان، أسۍ چھِ روحٲنی طور کُملاونہٕ یِوان از رٲژ۔ تُہۍ چھِو أکِس فتح سٕنٛدِ کھۄتہٕ تہِ تھٔدۍ۔ تُہۍ چھِو تسٕنٛز دولت۔ گۄڈَے شیطان سٕنٛدۍ ایجنٹ چھِ تۄہہِ ہارنٲومٕتۍ، پھسے ہتل کٔرمٕژ۔ اَسہِ چھُنہٕ کانٛہہ بوٚڑ جنگ شیطانس سۭتۍ لڑُن، سُہ چھُ اَسہِ گۄڈَے کھۄرن تل۔ دراصل چھُ اَسہِ مسلہٕ زِ اَسہِ چھُنہٕ پانس معلوٗم زِ أسۍ کم چھِ، اَوٕ کِنۍ چھُ سُہ سون فٲیدٕ تہِ تُلان، تِکیازِ عٲلِم ورٲے چھِ لُکھ تباہ گژھان۔ بہٕ ٲسٕس سٮ۪ٹھاہ کالہٕ پٮ۪ٹھٕ چرچ گژھان، مگر میٛانہِ زِندگی ٲس سٮ۪ٹھاہ اِنصافَس لایق۔ مےٚ اوس خۄداے سُنٛد سخ لول، مےٚ اوس بھروسہٕ زِ یوٚدوَے بہٕ مَرٕ تہٕ تیٚلہِ آسہِ ضروٗر جنتَس منٛز جاے مےٚ، مگر مےٚ ٲس نہٕ ییٚتہِ کانٛہہ فتح یٲبی پرٛاوٕنۍ زِ یِتھ پٲٹھۍ بہٕ لوٗکَن مدد کَرٕ ہا۔ شیطان چھُ یژھان زِ تۄہہِ گژھِ پزر پتہ لگُن۔ سُہ چھُنہٕ یژھان زِ تۄہہِ گژھِو یہِ زانٕنۍ زِ تُہۍ کم چھِو مسیحس منٛز۔ پٔزۍ پٲٹھۍ، سُہ چھُنہٕ یژھان زِ تُہۍ گژھِو زانٕنۍ زِ عیسیٰ مسیحس منٛز یقین۔ تَمہِ کِنۍ چھُو نہٕ تۄہہِ طاقت۔ پٔزۍ پٲٹھۍ۔ اکھ آیت مُطٲبِق چھُ شیطان، یعنی سون دُشمن، اَسہِ کمزور بناوُن یژھان۔ سُہ چھُ یژھان بھروسہٕ مندن لۄکُٹ تہٕ شکی یژھان بناوُن، مگر أسۍ چھِ مگر أسۍ چھِ خۄداے سٕنٛدۍ۔ أسۍ چھِ خۄداے سٕنٛدۍ۔ أسۍ چھِ خۄداے سٕنٛدۍ۔ ہیلیلویا۔ وٕچھِو، تۄہہِ ہیوٚتو تھوڑا حوصلہٕ ہاوُن۔ أسۍ چھِ تٔمۍ سٕنٛز دولت، پٔزۍ پٲٹھۍ، أسۍ چھِ تٔمۍ سٕنٛز دولت۔ مےٚ چھِ سٮ۪ٹھاہ مسلہٕ، تۄہہِ کیٛازِ ترٛٲیِو نہٕ کینٛژن کالس پنٛنٮ۪ن مسلن مُتعلق سونٛچُن تہٕ سوٗنٛچِو خۄدایس مُتعلق؟ تہٕ زٲنِو زِ تُہۍ کم چھِو، تُہنٛدِس مستقبلس منٛز کیٛاہ چھُ ییٚمہِ دورٕ منٛز تہٕ وٕنکٮ۪س گُزران چھِو تُہۍ، سُہ چھُ بس اکھ ژیوٗہ زِ یہِ چھُنہٕ روزن وول۔ خۄدا چھُ پرٛٮ۪تھ چیٖز خٲطرٕ کٲم کران، تُہنٛدِ پرٛٮ۪تھ حالژٕ منٛز چھُ خۄداے کٲم کران۔ تہٕ اچانک چھِ ٹھیٖک وقتس پٮ۪ٹھ قٲد خانن قٲد خانن دروازٕ چھِ کھُلان۔ تہٕ تۄہہِ چھِ حٲصِل سپدان زندگی۔ آمیٖن۔ یوحنا 4:12۔ اتھ منٛز چھُ لیکھِتھ، یِتھ پٲٹھۍ چھُ فٲصلہٕ سپدان زِ تٔمۍ سٕنٛدۍ کِنۍ چھِ أسۍ کُنہِ خوفہٕ ورٲے پنٕنۍ دۄہ گُزارنُک موقعہٕ میلان، کیٛازِکہِ یُتھ سُہ، تِتھۍ چھِ أسۍ تہِ دُنیاہَس منٛز۔ اچھا، وۄنۍ پیٚیوٕ تۄہہِ سمجھُن، بہٕ ٲسٕس اتھ مُتعلق کینٛژس کالس سونٛچان، یتھ دُنیاہَس منٛز۔ آ، وۄنۍ چھُو تۄہہِ سونٛچُن۔ تہٕ بہٕ ٲسٕس یہِ سونٛچان زِ تعلیٖم مُتعلق ٲسٕس سونٛچان ہمیشہِ۔ یُتھ سُہ چھُ، تِتھی چھِ أسۍ یتھ دُنیاہَس منٛز۔ پٔزۍ پٲٹھۍ چھِ أسۍ تِتھی یتھ دُنیاہَس منٛز۔ یتھ دُنیاہَس منٛز یُس سُہ جنتس منٛز چھُ، تِتھی چھِ أسۍ یتھ دُنیاہَس منٛز چھِ تِتھی أسۍ پٔزۍ پٲٹھۍ۔ وۄنۍ وٕچھِو تُہۍ زِ اَسہِ چھُنہٕ اَمیُک انداز تہٕ تجرُبہٕ سپدان۔ میڈم، ژٕ کِژھ کَتھ چھَکھ کران؟ وٕچھِو، خۄدایَس نِش میلہِ نہٕ کینٛہہ توٚتام کِہیٖنۍ، یوٚتام نہٕ تۄہہِ یقیٖن آسہِ۔ اَسہِ چھُ عادت وٕچھنُک ہمیشہِ، تہٕ یوٚدوَے أسۍ کٲفی وقتَس تام وٕچھو، تیٚلہِ چھِ أسۍ پانَس پٮ۪ٹھ بھروسہٕ کران۔ مگر خۄدایَس پٮ۪ٹھ چھُ تۄہہِ گۄڈٕ بھروسہٕ کرُن، مےٚ چھُ تَس پٮ۪ٹھ یقیٖن کرُن۔ خۄداے سٕنٛدِ آیت پٮ۪ٹھ یقیٖن کرُن، تہٕ یقیٖن کٔرِتھ ہٮ۪کہٕ بہٕ تَسُنٛد دیٖدار کٔرِتھ۔ مثلاً، خۄداے چھُ مسیح سٕنٛدۍ دٔسۍ اَسہِ مذہبی بناوان، مسیح سٕنٛدۍ دٔسۍ۔ پٔزۍ پٲٹھۍ چھُ مسیح سٕنٛدۍ دٔسۍ۔ سُہ چھُ اَسہِ بناوان مسیح سٕنٛدۍ دٔسۍ مذہبی۔ اَوٕ کِنۍ چھُ اَسہِ یقیٖن کرُن۔ یِژھ کتھ چھنہٕ زِ أسۍ بنو بے بھروسہٕ، بلکہِ یہِ زِ خۄدایس سۭتۍ چھِ أسۍ تہِ مذہبی۔ اَوٕ کِنۍ چھَس بہٕ یقیٖن سان یہِ وَنان زِ خۄدایس سۭتۍ چھُس بہٕ مذہبی، زِ تٔمۍ چھُ مےٚ منٛز مذہبُک بیول ووٚمُت، زِ خۄداے سٕنٛدِ کُنہِ کرامژ کِنۍ چھُ تٔمۍ مےٚ منٛز بیول ترٛوومُت، تہٕ یوٚدوَے بہٕ اَتھ صحیح طریٖقہٕ سَگ دِمہٕ، تہٕ تیٚلہِ بڑن یِم، تہٕ بہٕ ہٮ۪مہٕ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ٹھیٖک سلوٗک کٔرِتھ۔ بہٕ یوٗتاہ زیادٕ اَتھ پٮ۪ٹھ بھروسہٕ کرٕ، تیوٗتاہ کرٕ بہٕ صحیح طریٖقہٕ کٲم، تہٕ یوٗتاہ صحیح بہٕ پانس وَنہٕ، تیٖژاہ زیادٕ صحیح بنہٕ بہٕ پانہٕ تہِ۔ بہٕ یوٗتاہ زیادٕ یقیٖن کرٕ، تیوٗتاہ زیادٕ بنہٕ بہٕ صحیح۔ بہٕ یوٗتاہ زیادٕ یقیٖن کرٕ، اَتھ پٮ۪ٹھ میون ورتاو تہٕ دۄہ دِژ زندگی ہُنٛد ورتاو تہِ سپدِ تیوٗت صحیح۔ بہٕ چھَس زانان، یہِ چھُ آیت منٛز لیکھِتھ۔ مگر بہٕ چھَس پانہٕ اَتھ پٮ۪ٹھ عمل کران۔ کیٛاہ چھُ سپدان زِ یُتھُے اَسہِ دٔسۍ کانٛہہ غلطی چھِ سپدان، تہٕ شیطان چھُ تیُتھ وَنان، "ژٕ چھُکھ سٮ۪ٹھاہ خراب۔" تہٕ تُہۍ چھِو ہٮ۪وان وَنُن، "بہٕ چھُس خراب۔" بہٕ چھَس نہٕ پَزر وَنان، أسۍ چھِ غلطی کران تہٕ سٲرسٕے ہفتس چھِ أسۍ پننِس پانس قصوٗروار ٹھہراوان تہٕ ٲخٕر کار چھِ أسۍ پنُن پان سنبھالان۔ سٮ۪ٹھاہ مسیحن چھِ پٮ۪وان اَسہِ تھوٚد تُلُن خٲطرٕ کوٗشِش کرٕنۍ۔ تِم چھِ اَسہِ ہٮ۪متھ تہٕ مشورٕ دِوان عبادت کرنہٕ خٲطرٕ، تہٕ خۄدایس چھِ محنت پٮ۪وان کرٕنۍ اَسہِ اَمہِ نِش نجات دِنہٕ خٲطرٕ۔ تہٕ أسۍ چھِنہٕ اَکہِ ژھۄٹہٕ ڈیرٕ کھۄتہٕ کِہیٖنۍ۔ یاد تھٲیِو، أسۍ چھِ دُنیاہَس منٛز تِتھی، یُتھ سُہ پانہٕ چھُ۔ یاد تھٲیِو، میون مقصد چھُنہٕ فقط تۄہہِ حوصلہٕ یوت دیُن، بلکہِ بہٕ چھَس تۄہہِ وَنان، تُہۍ چھِو پَزر زِ خۄداے چھِ وَنان، أسۍ چھِ خۄداے سٕنٛدِ لولہٕ کِنۍ سٮ۪ٹھاہ بہتر۔ أسۍ چھِ شیطٲنی طاقتن شِکست دِتھ تِمن پٮ۪ٹھ فتح حٲصِل کٔرمٕژ، تہٕ یُس اَسہِ اندر چھُ، سُہ چھُ سٮ۪ٹھاہ عظیٖم۔ اَوٕ کِنۍ یُتھ سُہ، تِتھۍ چھِ أسۍ چھِ تِتھی دُنیاہَس منٛز ییٚتہِ پٔزۍ پٲٹھۍ۔ پتہٕ کیٛاہ مسلہٕ چھُ چرچ گژھنَس منٛز، ییٚمہِ کِنۍ أسۍ غٲر محفوٗظ محسوٗس چھِ کران؟ کیٛازِ؟ تہٕ بیٚیہِ چھِ کھوژان۔ أسۍ چھِنہٕ کھوژناونٕے یوت، بلکہِ أسۍ چھِ غمگیٖن تہٕ بے ہمت تہِ گژھان۔ یِتھ پٲٹھۍ چھُ پرٛٮ۪تھ ساتہٕ کلہٕ بۄن کُن نمرٲوِتھ پٮ۪وان روزُن، زن چھُ اَسہِ پٮ۪ٹھ کٲنٛسہِ بور ترٛوومُت ہمیشہِ آسان سورُے نتیٖجہٕ لا علمی ہُنٛد چھُ آسان، تہٕ بیٚیہِ یۄس مسیحس منٛز ٲس پنٕنۍ پہچان تھاوان۔ اگر تُہۍ یہِ سونٛچان چھِو زِ اَمہِ خٲطرٕ چھَنہٕ اَسہِ محنت کَرٕنۍ، تہٕ تیٚلہِ چھُو تُہُنٛد یہِ سونٛچُن سٮ۪ٹھاہ غلط۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ اَتھ مُتعلق کٲم کران۔ بہٕ چھَس شیطانَس وَنان، بہٕ چھَس نہٕ غلطی سان تہِ چٲنِس اَتھ پٮ۪ٹھ بھروسہٕ کرن وٲلۍ۔ بہٕ چھَس خۄدایَس نِش ہٮ۪کان بوٗزِتھ۔ یہِ چھِ میٛٲنۍ خۄش قسمتی، بہٕ یوٚت تہِ گژھان چھَس، یہِ چھُ میٛٲنۍ خۄداے سُنٛد دۄیہِ خٲر۔ مےٚ چھُ خۄداے سُنٛد رحم حٲصِل۔ تہٕ تۄہہِ گژھِ ہمیشہِ بُتھ لگے شیطانَس سۭتۍ۔ وٕچھِو۔ ہو، ہیلیلویا۔ سُہ یُتھ چھُ، تِتھۍ چھِ أسۍ یَتھ دُنیاہَس منٛز۔ اَز کیٛاہ سنا حال آسہِ تَسُنٛد؟ تُہۍ چھِو سونٛچان زِ اَز کل یۄس گِراوٹ بازرَس منٛز آمٕژ چھِ، خۄداے آسہِ تَتھ مُتعلق پریشان، کانٛہہ آسہِ دفتر گژھان، بہٕ چھَس نہٕ یہِ مانان۔ لوٗکھ چھِنہٕ دفتر گژھان، بہٕ چھَس نہٕ یہِ مانان۔ میٛانہِ خیال چھُ زیادٕ خۄش، سٮ۪ٹھاہ خاموش۔ تہٕ یہِ تَتہِ سپدان چھُ، تَمیُک آسہِ سُہ لُطف تُلان۔ آمیٖن۔ آ، شاید آسہِ سُہ تَمیُک لُطف تُلان۔ آمیٖن۔ تِم آسَن شاید تِمَن کَتھَن بوٗزِتھ لُطف تُلُن یَژھان، یِم بہٕ وَنُن چھَس یَژھان وۄنۍ۔ تہٕ یہِ بوٗزِتھ تہِ آسَن تِم لُطف تُلان زِ تِم آسَن یِمو کَتھو دٔسۍ تربتر سپدان۔ میٛٲنۍ اَکھ کَتھ تھٲیِو یاد زِ تِمَن لوٗکَن پٮ۪ٹھ چھُ خۄدایَس فخر۔ ؤلِو وٕچھو زِ افسوسیو 1:14 منٛز کیٛاہ چھُ لیکھان۔ یاد تھٲیِو، بہٕ پَرٕ نہٕ 17ہِم تہٕ 18ہِم آیت، بس یُتُے یژھٕ وَنُن زِ چرچس منٛز آس پولسن زوردار عبادت کٔرمٕژ، یۄس اَسہِ سمجھِنۍ ضروٗرت چھِ۔ گۄڈٕ کر تٔمۍ دُعا زِ لوٗکھ پرٛزنٲوِن خۄدایَس۔ اَسہِ سارنٕے سۭتۍ چھُ خۄداے زانُن سٮ۪ٹھاہ اہم۔ چرچ یوتُے گژھُن نہٕ، بلکہِ خۄداے زانُن تہٕ تسُنٛد مِزاج زانُن، یہِ زانُن زِ تس نِش کیٛاہ وۄمید ہٮ۪کو تھٲوِتھ، یہِ زانُن زِ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ، یُس زن تۄہہِ پہچان سپدِ، خۄداے کیٛاہ کرِ تُہنٛدِ باپتھ کٲم، تُہنٛدِ زندگی خٲطرٕ کیٛاہ کٲم کرِ، تہٕ سُہ دُشمن خٲطرٕ کیٛاہ کٲم کران چھُ۔ تۄہہِ چھُو خۄدایَس زانُن تہٕ کٲنٛسہِ زانُن چھُ وقت لگان۔ بھروسہٕ آسنہٕ باوجوٗد چھَس بہٕ اَتھ پٮ۪ٹھ اَز کٲم کران۔ بہٕ کرٕ تۄہہِ یہِ مزیٖد زاننَس منٛز مدد زِ تُہُنٛد کیٛاہ چھُ بھروسَس منٛز آسنَس سبب چھُ سُہ تۄہہِ نِش قوت تسٕنٛز۔ شُرۍ آسنہٕ کِنۍ چھُ تۄہہِ طاقت دیُتمُت۔ کمزورن پزِ عبادت کرٕنۍ۔ بہٕ چھُس طاقتور۔ ترٛیٚیِم کتھ یۄس تٔمۍ آیاتہِ منٛز ؤنمٕژ چھِ، یہِ چھِ، ییٚمِس تس پٮ۪ٹھ بھروسہٕ چھُ، تسٕنٛدِ باپتھ کۭژاہ ہٮ۪متھ چھِ تس نِش۔ تۄہہِ سپدِ معلوٗم زِ اَسہِ منٛز چھُ سُہ طاقت، ییٚمہِ کِنۍ مسیحن تِمن موٗدمٕتٮ۪ن سۭتۍ یہِ وننہٕ خٲطرٕ میوٗل زِ مےٚ چھُنہٕ پٔزۍ پٲٹھۍ برداش گژھان۔ تٔمۍ ووٚن تِمن سۭتۍ، بہٕ چھَسا پوٚز وَنان؟ بہٕ چھَسا پوٚز وَنان زِ ییٚلہِ بہٕ سورُے تیار کٔرِتھ تبلیٖغ کران چھَس، مےٚ چھُ باسان زِ تُہۍ گٔژھِو مےٚ سۭتۍ وٕچھِنۍ۔ ییٚلہِ بہٕ مُطالعہٕ کران چھَس آسان، بہٕ چھَس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ حوصلہٕ پرٛاوان تہٕ یِتھ پٲٹھۍ چھِ أسۍ پنُن قوت زٲنِتھ ہٮ۪کان، سُہ طاقت ییٚمہِ سۭتۍ مسیح مٔرِتھ بیٚیہِ زِندٕ سپُد۔ تہٕ اَسہِ منٛز تہِ چھُ سُہ طاقت، یُس اَسہِ پھیرنَس تھورنَس لایق چھُ بناوان۔ یہِ چھَنہٕ کَتھ زِ صُبحَس ؤتھِتھ زِ صُبحن تُہنٛدِس جسمس پھیرُن تھورُن لایق، تُہۍ ؤتھِو صُبحٲے تہٕ کٔرِو عبادت خۄدایس سۭتۍ، گُزٲرِو کینٛہہ وقت، پننہِ پانُک خیال تھٲیِو، تس مُتعلق سوٗنٛچِو یُس دۄیہِ خٲر ہیٚکہِ دِتھ، تیٚلہِ یِیہِ تتھ منٛز اکھ ہلچل یی، یُس تُہنٛدِس روحس منٛز چھُ، تہٕ سُہ گژھِ زِندٕ۔ تہٕ ییٚلہِ تُہنٛدِس روحس منٛز کٲفی مقدارس منٛز زُو وَسہِ، تہٕ سُہ کرِ تۄہہِ مدد جسمٲنی طورس پٮ۪ٹھ، تہٕ تیٚلہِ میلہِ تۄہہِ طاقت تہِ کم کاس۔ سُہ طاقت آسہِ تۄہہِ اندر پٮ۪ٹھ یِوان۔ یوٚدوَے تُہۍ صُبحٲے کَے ؤتھِتھ خراب کتھ سوٗنٛچِو، تہٕ تیٚلہِ بٔنِو تُہۍ بدمزاج۔ تُہۍ کٔرِو نفرت پننِس نوکرس سۭتۍ، اپنس سرس سۭتۍ۔ امہِ ساتہٕ ٲسِو تُہۍ بمپر سٹیکر واجٮ۪ن گاڑِ منٛز بِہِتھ ہارن بجاوان۔ یوٚدوَے تُہۍ عیسیٰ سۭتۍ لول ورتاوان چھِو۔ بہٕ چھَس یِژھ بیوقوٗفی سۭتۍ تنگ آمٕژ۔ ؤلِو وۄنۍ پرو یہِ۔ زِ تسُنٛد حوصلہٕ کوتاہ عظیٖم چھُ تہٕ اَسہِ چھُ تس پٮ۪ٹھ یقیٖن۔ سٲری ؤنِو، سٲری ؤنِو، مےٚ منٛز چھِ قٲبلیت۔ آیت مُطٲبِق یہِ تٔمۍ مسیحس مُتعلق کرُن، سُہ مُردو منٛز دُبارٕ زِندٕ کرنہٕ باپتھ، سُہ کمہِ قٲبلیت ہٕنٛز کتھ چھُ کران؟ سُہ چھا تمہِ قٲبلیت ہٕنٛز کتھ کران، ییٚمہِ سۭتۍ تٔمۍ مسیح مُردٕ منٛز زِندٕ کوٚر؟ تُہۍ دِیِو یتھ کتھِ کُن ظۄن، سُہ چھُ خۄدایس دٔچھنِس طرفہٕ جنتس منٛز بِہِتھ۔ امیُک وجہ چھُ سُہ چھُ سون ساروی کھۄتہٕ پرٛون پادٕرۍ۔ پرٛانیو اصوٗلو مُطٲبِق ٲسۍ تِم ساروی کھۄتہٕ پاک جایہِ تشریف تھاوان۔ تختس پٮ۪ٹھ رحمُک خوٗن لگاونہٕ باپتھ، یُس زن لوٗکن بخشان، سُہ اوس نہٕ تس بِہِتھ ہٮ۪کان، تِکیازِ تتٮ۪ن ٲس نہٕ۔ سُہ اوس نہٕ تتٮ۪تھ بِہِتھ ہٮ۪کان، کیازِ تتٮ۪تھ ٲس نہٕ کانٛہہ تہِ کُرسی، تتٮ۪تھ ٲس نہٕ کُرسی کانٛہہ۔ یہِ اکھ اِشارٕ کٲم برخاست گژھنٕچ، لوٗکن ہُنٛد اصوٗل پوٗرٕ کرنہٕ خٲطرٕ۔ سُہ اوس نہٕ بِہِتھ ہٮ۪کان۔ اتھ چھِ سٮ۪ٹھاہ اہمیت تہِ وزن تِہنٛدِ خٲطرٕ، یِم زن پرٛٲنۍ اصوٗل ٲسۍ سمجھان۔ یہوٗدین خٲطرٕ، یِم زن یہِ سمجھان ٲسۍ زِ سُہ تھوٚد پادٕرۍ اوس نہٕ زانٛہہ تہِ بِہِتھ ہٮ۪کان، تہٕ ییٚلہِ عیسیٰ جنتس گوٚو تہٕ سُہ اوس تٔتی بِہِتھ، تہٕ تٔتی اوس بِہِتھ خۄدایس دٔچھنہِ طرفہٕ۔ سُہ اوس اَوٕ مۄکھٕ بِہِتھ زِ تسٕنٛز کٲم ٲس سپٕزمٕژ۔ سُہ اوس وۄنۍ آرام کرنہِ گوٚمُت، یُس زن سُہ پننہِ دُشمنن پننہِ باپتھ پایدان بناوِ ہے۔ وۄنۍ کتٮ۪ن چھِ أسۍ؟ افسوسیس 2:6 مُطٲبِق ییٚلہِ سُہ تُلُکھ تہٕ جنتس منٛز تس نِش بیٚہنووُکھ، سُہ چھُ تتٮ۪تھ یِتھۍ أسۍ دُنیاہس منٛز چھِ۔ تہٕ تیٚلہِ کیازِ چھِ أسۍ زُوان بے ہمت گٔژھِتھ، پرٛٮ۪تھ کتھِ خٲطرٕ پریشان گٔژھِتھ، پرٛٮ۪تھ کتھِ خٲطرٕ کھوٗژِتھ؟ أسۍ کیازِ چھِ ذہنی طور، جسمٲنی طور تہٕ جذبٲتی طور پھُٹمٕتۍ آسان؟ کیازِ چھِ أسۍ پھُٹمٕتۍ آسان جذبٲتی طور؟ أسۍ کیازِ چھِ یہِ کران؟ اَوٕ کِنۍ زِ أسۍ چھِنہٕ سمجھان، یِتھ پٲٹھۍ سُہ تِتہِ چھُ، تِتھی چھِ أسۍ دُنیاہَس منٛز۔ أسۍ چھِ زاننہٕ خٲطرٕ زُوان زِ أسۍ کیٛاہ چھِ ذٲتی طور محسوٗس کران، لوٗکھ کیٛاہ چھِ اَسہِ وَنان تہٕ تِم کیٛاہ چھِ کران اَسہِ مسیحَس منٛز پَنٕنۍ پہچان بَناوٕنۍ۔ آمیٖن۔ اَسہِ چھُنہٕ فقط سمجھُن یوت، بلکہِ اَسہِ چھِ کَتھ تھاوٕنۍ لونچہِ گٔنٛڈِتھ زِ جان گوٚو زِ أسۍ گژھو پانَس سۭتۍ کَتھ کَرٕنۍ عٲدی، کیٛازِکہِ تۄہہِ پیٚیہِ خۄداے سٕنٛدِس وَننَس پٮ۪ٹھ غور کَرُن۔ اَسہِ چھُنہٕ فقط غلط کَتھَن مُتعلق یوتُے پھُسپھُسار کَرٕنۍ۔ پگاہ نیٚنٛدرِ ؤتھِتھ ؤنِو تُہۍ، "بہٕ چھُس مسیحَس منٛز اَکھ، سُہ ییٚمۍ کینٛہہ حٲصِل کوٚر۔" وۄنۍ چھِو تُہۍ وۄتھان تہٕ وَنان، "بہٕ چھَس نہٕ بانہٕ مانٛجنَس کھوژان، پَلو ژھٕننَس کھوژان۔ بہٕ چھَس نہٕ کُنہِ کھوژان، کیٛازِکہِ بہٕ چھَس مسیحَس منٛز، یُس مےٚ طاقت چھُ دِوان، یُس مےٚ چانہِ خٲطرٕ کینٛہہ تہِ ہیٚکہِ کٔرِتھ۔" دۄہہِ دۄہَس کٲم کران کران ہٮ۪کہٕ بہٕ عبادت ہٕنٛدۍ گۄن گٮ۪وان گٮ۪وان شیطان وۄزلٲوِتھ۔ تُہۍ ؤنِو پتہٕ زِ أسۍ چھِ خۄداے سُنٛد ییٚمہِ۔ تُہۍ ؤنِو، اَسہِ چھُ خۄداے سٕنٛدِ طریٖقہٕ زُوُن ییٚتہِ جان حالتن منٛز۔ تُہۍ چھِو بے خوف تہٕ پانس پٮ۪ٹھ بھروسہٕ آسن وٲلۍ بننہٕ خٲطرٕ تیار۔ پٔزۍ پٲٹھۍ، تۄہہِ چھَو اَمِچ وٮ۪ژھ پننہِ زندگی منٛز۔ میٲنۍ کِنۍ چھِ زیادٕ تر لوٗکن اَمِچ ضروٗرت۔ تۄہہِ چھا پتہ زِ پرٛٮ۪تھ کٲنٛسہِ چھُ خوفُک مُقابلہٕ پٮ۪وان کرُن، مگر اَسہِ چھُنہٕ اَتھ برٛونٛہہ کنہِ ہار مانٕنۍ۔ شیطان چھُ یژھان زِ أسۍ گژھو تسٕنٛدۍ بنٕنۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔